یِتھ پٲٹھۍ واتہِ سا بیٚیہِ چھُ تٔتی۔ اَتھ چھُ اَکھ چیٖز، پیٖرَن ووٚن، پیٖرٕ سٕنٛدِ کَتھِ چھُ اَنُن آب، عٲرَق کَڑُن۔ تہٕ پَتہٕ چھِ یِم چیٖز یِوان پانَے برٛونٛہہ کُن۔ دَپان، ہے، بہٕ گٔیَس یہِ، بہٕ ہا چھَس یہِ، بہٕ ہا چھَس یہِ، بہٕ ہا چھَس یہِ۔ یہِ چھُ ژور چیٖز، یہِ چھِ کام، کرٛوٗد، روٗپ، لوٗب، موہ۔ یہِ چھُ آب، نار، خاک تہٕ باد۔ یِمو ییٚلہِ أکِس طٲلبَس وَنان چھِ پیٖر، اَژ سا نیٚبرٕ اَندَر، پَتہٕ پٮ۪وان یِمو ژورو چیٖزو نِش ؤسۍ۔ یَتھ وَنان چھِ، باوجوٗد شہوٗد پَتھر ترٛووُم، پَنُن پان پانہٕ منسووُم، دیُتُم تحریٖر مےٚ نۄقصانَس۔ یِم چیٖز چھِ پَتہٕ اَمہِ گٔژھِتھ، یِم ژور چیٖز گژھن گۄڈٕ، یِمو ژورو چیٖزو نِش گژھِ نیرُن۔ کام، کرٛوٗد، لوٗب، موہ، اَمہِ نِش گژھِ نیرُن۔ تہٕ باقٕے چھُ اَکھ چیٖز، ییٚمۍ کٲنٛسہِ شیخَس نِش، پیٖرَس نِش کَتھ بوٗز، أمۍ لَلنٲو یہِ تہٕ اَصٕل پٲٹھۍ شوقہٕ سان، تَس ہیوٗ خۄش قسمت تہٕ بختوار نہٕ کٕہٕنۍ۔ یَس وۄنۍ بوٗزِتھ تہِ پَتہٕ پَرِ مغز گوٚو تہٕ تَس ہیوٗ پَس چھُنہٕ کٕہٕنۍ۔ باب، یہِ چھِ حظ کَتھ پَتہٕ شہوٗد نٮ۪بر تہِ چھِ حظ کَتھ باب؟ ہاں؟ شہوٗد نٮ۪بر تہِ چھِ حظ کَتھ؟ پَتہٕ چھِ، آ۔ شہوٗد ترٛٲوِتھ حظ؟ پَتہٕ شہوٗد نٮ۪بر چھَنہٕ پَتہٕ کَتھ۔ شہوٗدَس تام نِنَس یِم شاہ پَرزٕ، یِم چھِس کھَسُن تہٕ وَسُن۔ پَتہٕ چھُ اورُک، پَتہٕ چھُ بوزُن۔ پَتہٕ چھُ کَن، پَتہٕ چھُ چشمہٕ بوزان، کَن چھِ وٕچھان تَمہِ نیٖرِتھ۔ تہٕ مےٚ کیٛاہ اوس وَنُن، تۄہہِ کیٛاہ اوس پرٛژھُن، کیٛاہ اوس؟ گۄڈٕ اوس حظ أمۍ سٕے یہِ پرٛژھُن تۄہہِ حظ۔ ووٚن سا۔ بیٚیہِ کٔرۍتو نصیحت اَسہِ۔ نصیحت کٔرۍتو اَسہِ باقیَن۔ نصیحت چھِ، اِنسان گژھِ نیرُن، اِنسانَس چھُ پَنُن پان شیرُن۔ باقیو زوالو یِمو نِش رَٹُن پَتھ۔ تہٕ اَکہِ ساتہٕ ٲسۍ رسوٗلِ رحمت پَکان صلی اللہ علیہ وسلم أکِس جایہِ، صحابہ کبار ہٮ۪تھ۔ یِمو فرمو، حُکُم کوٚر صحابن، اکھ صحابہٕ صٲب آو، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو وَنان دۄہَے تقویٰ، تقویٰ، دوٚپُس، تقویٰ کیٛاہ حظ گوٚو؟ معاذ بن جبل ووٚتھ۔ رسوٗلِ پاکو فرموو، تِمو کوٚر تبسم، اَسُن ترٛووُکھ۔ أمِس ووٚنُکھ، معاذ ووت اَسہِ سۭتۍ۔ گٔے أکِس جایہِ، اَتہِ اوس کٔنٛڈۍ زٔمیٖن، واریاہ کٔنٛڈۍ، مگر اَتھ ٲس أکسٕے اِنسانَس سُم اَپور وَتھ تَرنَس خٲطرٕ مُشکِلَن۔ اوٚتَتھ وٲتۍ، رسوٗلِ پاکو فرموو أمِس، معاذ، ییٚتٮ۪تھ کیٛاہ کَرو؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ وۄنۍ کِتھ پٲٹھۍ تَرٕ ییٚتٮ۪تھ؟ یِمو تھٲیِم پَنٕنۍ پَلَو ؤٹِتھ ؤٹِتھ یِتھ پٲٹھۍ، دَبٲوِکھ۔ تہٕ یِتھ پٲٹھۍ حظ تَرو۔ دوٚپُس، معاذ پَکھ۔ اَسہِ چھُنہٕ اور تَرُن کِہیٖنۍ، یہِ اوس، یِہوٚے گوٚو تقویٰ۔ پَنُن دُل دامان رٔچھِتھ چھُ پَکُن۔ تقویٰ چھُ یِہوٚے۔ زیادٕ تر یَس مٔکرِس زمانَس منٛز۔ یُس اَمہِ وَتہِ پوٚک تہٕ دَریو، قسم رب الکریٖم سُنٛد، برٛونٛٹھمِس پیغمبر سٕنٛز، یہِ چھُ تَس انعام۔ وٕنکیٚنَس کیٛازِ، وٕنکیٚس چھُ وقت زمان موٚکُر۔ وٕنکیٚس چھُ اکثر نِوان دُنیا پانَس کُن کھیٖنچِتھ، کھیٖنچمٕتۍ تہِ چھِن۔ چھُ وۄنۍ خال کانٛہہ یُس اَتھ سۭتۍ آسہِ۔ تہٕ اللہ تعالیٰ ییٚژھِن پروردگار رحمان اَتھ صوٗفیتَس کٔرِن ہُرٮ۪ر تہٕ بٔرژَر کٔرِنَس پر رب العالمین، بیٚیہِ تٔرِن فِکرِ اَسہِ یہِ صوٗفیت چھِ کیٛاہ۔ یہِ چھُ خال کانٛہہ اَتھ سۭتۍ۔ نہ سٲری بَنَن نہٕ اَتھ سۭتۍ، سٲری چھِنہٕ۔ أڑۍ بَنَن ہُہ، أڑۍ بَنَن نجدی، أڑۍ بَنَن کۄٹہٕ، أڑۍ بَنَن حنفی، أڑۍ بَنَن کیٛاہ تامَتھ، أڑۍ بَنَن نہٕ ہُہ تہٕ نہ یہِ۔ فرموو نبی صلی اللہ علیہ وسلم، میٲنِس 124,000 آے پیغمبر، یِمن ہٕنٛدِس اُمتس تہِ گٔے 72 فرقہٕ۔ میٲنِس اُمتس گژھن 73، مگر 73 منٛز آسہِ صحیح اَکوے۔ وۄنۍ چھُ کرُن صحیح وٕچھُن، یہِ اکھ کُس ہیوٗ چھُ، یہِ چھُ کرُن سر۔ بس یِہوٚے چھِ نصیحت، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھُنہٕ کِہیٖنۍ۔ باب، بیٚیہِ اوس عرض حظ، تُہٕنٛدِس مُرشِد پاکٕنۍ، مطلب، تِژھ کانٛہہ، مطلب حظ، تیُتھ کانٛہہ وقت، تیُتھ کانٛہہ ساتھ، یُس تۄہہِ یاد چھُ پٮ۪وان بار بار۔ آ، واریاہ، واریاہ۔ بہٕ پاوٕ اَکھ چیٖز تۄہہِ یاد۔ اَکہِ ساتہٕ اوس وَندٕ، یِتھَے پٲٹھۍ ڈسمبر اوس۔ مےٚ دوٚپ، مےٚ کوٚر اِرادٕ بہٕ گژھٕ بَبَس نِش۔ أسۍ کَرو کَتھا باتھا، بیٚیہِ دِمَس بہٕ مۄٹھا۔ سُہ اوس نہٕ گۄڈٕ مانان کِہیٖنۍ تہٕ بہٕ اوسُس سَخ زیادٕ، نہ، آز دِمَس بہٕ مۄٹھ، بہٕ گژھٕ بَبَس نِش۔ یُتھُے بہٕ اور ژاس، شام بانٛگ چھِ تیار، وَندٕ چھُ۔ مےٚ چھِ نارٕ کانٛگٕر، بَٹہٕ سٕنٛدۍ کانٛگٕر چھَم گَری تُج سۭتۍ، یہِ چھِ مےٚ بَنٲومٕژ، مےٚ دوٚپ راتَس پٮ۪ٹھ۔ شام بانٛگ چھِ 10-15 مِنَٹ۔ بَس، یہِ ووت، سُہ اوس اَسہِ بیٚنہِ، أمِس ٲس نۄش بَبَس، تَتھ چھِ وَنان زیبہٕ۔ تہٕ زیبہٕ، زیبہٕ، میون بَتہٕ اوس نا؟ دوٚپُس، کاج دوٚپُس، سَن یوٗرۍ۔ تہٕ بیٚیہِ کٔر کٲم، بیٚیہِ أنۍ دال۔ أمۍ بیٚنہِ اَسہِ تٔژ رَزما دال، بیٚیہِ اوٚنُن یہِ تُرُن بَتہٕ۔ یہِ اوس بَب مےٚ وَنان، شُبیٖندا۔ دوٚپمَس، شُبیٖندا، کھیوٚے بَتہٕ؟ مےٚ تہِ پٔٹھرٲو اَتھ، مےٚ تہِ لوٚگ بَتہٕ کھیوٚن تہٕ بانٛگ تہِ پٔرٕکھ مسجد۔ یہِ بَتہٕ بہٕ کھٮ۪وان چھُس، بہٕ دَپان، خۄداے میٛانہِ، وۄنۍ نا أمِس زیبَس بَب، أمِس نہٕ بیٚیہِ بَتہٕ، بہٕ کھٮ۪مہٕ ہا، تیُتھ لوٚگمُت مَزٕ تُہٕنٛدِس بَتَس تہٕ رَزما دالہِ۔ بہٕ سَپدیوس یہِ کھٮ۪تھ، یہِ بَب چٮ۪وان چھِ تَموکھ۔ دوٚپمَس، ژےٚ تھوٚد، چُیَتھ چِلمہِ سَتھ دام کھَڑٕے، مےٚ چیٚیہِ۔ دوٚپمَس، لَٹاو گَرٕ۔ پَتہٕ گوس بہٕ، تِمَن دۄہَن ما اوس یہِ سوموٗ نہٕ، باقٕے چیٖز نہٕ، تِمَن دۄہَن اوس بَس نیران ٹایمہٕ پَتہٕ ٹایمہٕ، بَس آسہٕ مۄکلیمژٕ۔ مےٚ تُل قدم۔ بہٕ ووتُس نٲیِد خاے، نٲیِد خاے، اَتہِ ٲسۍ گوٗرۍ، دۄدٕ گوٗرۍ، ٹانٛگو، یِمو ریڈو ٹانٛگو منٛز والان نٔٹۍ، دۄدٕ نٔٹۍ۔ یِم وٕچھ مےٚ، "ہے گوٚبریا، ژےٚ کوٚت چھُے گژھُن؟" مےٚ اوس گژھُن شہر۔ یِمو ترٛوو اَسُن، "ہے شہرا گژھِ، وَلہٕ أسۍ ہا ترٛاوو سُمبلہٕ۔" اگر بہٕ پیدٔلی آیوس، بہٕ گژھٕ ہا جلدی۔ اَڑٮ۪ن جایَن ووٚتھ اَتھ مےٚ ویٖلَن ربڑ، اَڑٮ۪ن جایَن کیٛاہ تامَتھ، تہٕ وٲتۍ مےٚ سُمبل۔ سَخ کَنہِ گٔٹ گٔے۔ سُمبلہٕ چھِ وَنان مےٚ یِم، "ژٕ کَر کٲمہ، ہُتھ مسجد شریٖفَس نِش گژھ۔ أمِس دَپ، محی الدیٖن صٲبا، محی الدیٖن صٲبا، بہٕ چھُس شہرُک مُسافِر، بہٕ بیٚہمہٕ ہا راتَس مسجدِ منٛز۔" مےٚ دوٚپ، چلو، یِم گٔے پانَس گَرٕ۔ یُتھُے مسجد نِش بہٕ ووتُس، بہٕ چھُس دَپان، پروردگارا، مےٚ ووٚن بَبَن گَرٕ گژھُن۔ بہٕ کیٛاہ بیٚہمہٕ مسجد منٛز؟ تُل مےٚ قدم، نارٕ کانٛگٕر چھَم تَپٲرۍ۔ بہٕ ووتُس ہیوٚر پَہَن، مےٚ وٕچھ نفر زاے وۄزجہِ کاٹھٕ لٲگِتھ، بیٚیہِ باقٕے یِمَن نٲلۍ کِہیٖنۍ نہٕ۔ ہُہ دِوان ہُمِس دَکہٕ، یہِ دِوان بُتھ مےٚ کُن کٔرِتھ، یہِ دِوان أمِس دَکہٕ، مگر پَکان پٔتۍ پٔتۍ۔ بہٕ چھُس پَکان شہر کُن، یِم تہِ پَکان اُکنُے، مگر پٔتۍ پٔتۍ۔ کیٛاہ تام تٲڑ أنۍ، کیٛاہ تام رِکاڈ وَنان تہٕ لگ بگ، لگ بگ اَکہِ وٕنۍ پورِ پٮ۪ٹھٕ ہیٚتِنۍ أسۍ واتٕنۍ شِلوَتھ۔ یہِ چھِ یِم مےٚ سۭتی۔ أتی ووٚتھ أکِس بیٛاکھ، دوٚپُن، "اکرما، ژےٚ چھے نا پَتہ أمِس سۭتۍ کیٛاہ چھُ؟ پَکھ أسۍ ہا ژَلو۔" کوٚرُکھ ہا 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 ہا، اَکھ گوٚو یَپٲرۍ، بیٛاکھ گوٚو یَپٲرۍ۔ بہٕ پوٚکُس پانَس۔ 1:45 بَجے راتھ ووتُس بہٕ گَرٕ نَوَ بازر۔ پَتہٕ بیٛاکھ ہفتہٕ گوٚو تہٕ بہٕ گوس بَبَس نِش۔ مےٚ دوٚپ، "بَبا، السلام علیکُم۔" دوٚپُن، "شُبی ژٕ یوٗرۍ، یِم نفر ژٕ کیٛازِ اَڑٕ بَتہِ وَنان؟" مےٚ سا خبرا بَب، مےٚ چھا پَتہ، بہٕ اوسُس ژےٚ سۭتۍ۔ دوٚپُن، "یَتھ کُن ہا، اگر ژےٚ پٮ۪ٹھ اَتھٕ یِمو تُجو، یِمَن ژَٹہٕ ہا بہٕ ژۄنوَے نَرِ۔ بہٕ اوسسَے وٕچھان۔" یِتھی یِتھی معجزات چھِ واریاہ مےٚ بَبَس، واریاہ۔ بَب، تۄہہِ سۭتۍ چھُنہٕ حظ پانہٕ تہِ سَپدیومُت یہِ حظ یہِ آبَس منٛز حظ؟ آبَس منٛز حظ، ییٚمہِ ساتہٕ چھُ۔ سُہ اوس مےٚ، سُہ اوس چِلہٕ۔ اَہَن حظ۔ سُہ اوس چِلہٕ، تِم ٲسۍ مےٚ ترٛےٚ چِلہٕ۔ زٕ چِلہٕ کَجے مےٚ زبروَن پہاڑَس پٮ۪ٹھ، ووٚنُم بَبَن 13 دۄہَن اوس مےٚ چِلہٕ۔ 13 ژۄچہِ آسہٕ مےٚ تُلنہِ سۭتۍ، أڑ ٲس کھیٚنۍ کٲجِس، أڑ کالَس۔ دوٚپُن، تَتٮ۪تھ بِہزِ، ییٚتہِ آب آسی نَکھٕ تَل، ترٛیشہِ موٗجوٗب۔ تہٕ بیٚیہِ کٔرۍ زِ بُتھ یوکُن۔ چھُس بہٕ أتی۔ تہٕ گۄڈٕنیُک چِلہٕ۔ 8 دۄہَن آو نہٕ مےٚ کٕہٕنۍ۔ بہٕ اوسُس نہٕ کھوژان، تصرُف دار آسہِ یا جِن آسہِ یا رانٛٹَس یی یا سٕہہ یی۔ بہٕ چھُس أتی۔ مےٚ آو نہٕ 8 دۄہَن کٕہٕنۍ۔ پٔتِم 5 دۄہ آے، تَتھ منٛز گٔے مےٚ سَخ سَختی۔ پَتہٕ آیہِ یِمَے، بہٕ تہِ اوسُس لۄکٹُے، لۄکچے لۄکچے یِمَے اَنٕرۍ چھِ لٔڑکی شےٚ سَتھ۔ دوٗرِ وَنان وَنان، "خۄدایا، عشقہٕ روٚستُے کانٛہہ مہٕ ٲسِن، کٔرِن عشقٕنی گدٲیی تہٕ شاہ مہٕ ٲسِن۔" واژ مےٚ کوٚر یِمو أنٛدۍ أنٛدۍ گیرٕ ہیوٗ۔ اَکھ چھَنہٕ دَپان، "میٛانہِ دِلبَرا، مےٚ اوٚنُے چانہِ خٲطرٕ یہِ بادام گوجہِ پیالہٕ، ژٕ کھیٚیہِ، ژےٚ ووتُے واریاہ کال فاقے۔ بیٛاکھ پرٛژھ أمِس، "تۄہہِ کیٛاہ کھیٚیہِ بادام گوجہِ؟" مےٚ ٲس أمِس حلوٕ پیالہٕ اوٚنمُت۔ ستھ وَنان چھِ ستھ چیٖز۔ وۄنۍ مےٚ اوس بَبَن ووٚنمُت، "نظر تھٲیزِ بۄن کُن، یہِ نہٕ ہیوٚر کُن تُلَکھ۔" مےٚ چھِ یِتھَے پٲٹھۍ۔ 5-10 مِنٹَن ووت یِمو، ییٚلہِ مےٚ نظرِ تُج، یِم درٛاے بیٚیہِ یی وَنان وَنان، "خۄدایا، أسۍ کوٚرُس تُہۍ کَم ٲسِن۔" 5 دۄہَن آیہِ یِم یِتھَے پٲٹھۍ پٔتمٮ۪ن۔ 5 دۄہ مۄکلے تہٕ بہٕ چھُس کَران شُکُر، درٛاس واپَس۔ ووتُس بیٚیہِ بَبَس نِش اَتی پٮ۪ٹھ۔ دوٚپُن، "کۄلہٕ شُمید اگر نظر تُجِتھ، چٲنۍ لاش یی نہٕ واپس کِہیٖنۍ۔ یہِ اوسُے پٔرِستان۔" بیٚیہِ ووٚنُم، اَتی زبر وَنہِ، "اَن سا یہِ ژٕ نِلہٕ کٲنٛٹھ۔" مےٚ وُچھ یِہوٚے بوٚڑ یہِ پیالَس یوٗتاہ زٲتان۔ بہٕ چھُس اَتھ گژھان یورٕ، یہِ چھُ واتان ہُتَتھ۔ بہٕ گژھان یورٕ، یہِ چھُ واتان یوٚتَتھ۔ 5-8 دۄہَن راتھ دۄہ چھِ یِم کَران یی۔ راتَس چھِ گژھان زیادٕ بوٚڑ۔ پَتہٕ آو گۄسٲنۍ اَکھ، دوٚپُن، "جِگرا، مےٚ وٲتی اَتھ 12 ؤری ژھانٛڈان تہٕ پَتہٕ ژٕ وَن پنٛنِس گۄرَس، دَپُس، یِتھ پٲٹھۍ گٔے دٔلیٖل، کینٛہہ آسہِ پَتہٕ تٔمِس خۄش کَرِ تہِ کَرِ مےٚ۔ نیر ژٕ ترٛاوَن یہِ، وۄنۍ اَنَن بہٕ یہِ۔" بہٕ ووٚتھُس واپَس۔ پَتہٕ ووتُس بَبَس نِش، اَصلی گوٚو مےٚ شہرِ ہُنٛد بانہٕ سُے۔ پَتہٕ ووتُس بَبَس نِش تہٕ ؤنۍ مےٚ سُے دٔلیٖل۔ دوٚپُن، "کۄلہٕ شُبہِ ہِنٛدِ خزانہٕ دِژومَے۔ یہِ اوسُے شٲعری کَرنُک شوق، کَر تِمَن شٲعری۔" یِم ترٛےٚ چِلہٕ، زٕ چِلہٕ، بیٛاکھ چِلہٕ اوس پَتہٕ مَنٛدرَس منٛز۔ تِمَن گۄسانیو نیوٗہَس بہٕ آبَس منٛز۔ سُہ اوس زیادٕ میٛانہِ خٲطرٕ حٲرتُک۔ تِمو ژھٕنۍ پانہٕ وۄٹھ آبَس، بہٕ تہِ وولہَس۔ مگر آبَس منٛز ڈُنٛگ لَگنہٕ سۭتی بَنیو مےٚ، نہ چھِ پَتہ نہ آبٕے نہ بدلٕے لُکھ، بدلٕے عالم، بدلٕے کیٛاہ تامَتھ۔ تیُتھ نوٗرٲنی قٕصہٕ۔ مےٚ تران فِکرِ، مےٚ گٔے ؤری شمر اَتٮ۪تھ۔ پَتہٕ اوسُس أکِس گۄسٲنِس نِش بہٕ بِہِتھ، یہِ اوس مےٚ اَنان کھٮ۪ن چٮ۪ن، پَتہٕ نہٕ کَتٮ۪تھ۔ پَتہٕ ووٚن مےٚ گۄسٲنۍ، دوٚپُن، "ژےٚ چھی أزکہِ پٮ۪ٹھ بیٹا، تم کو اب سے یہی رہنا پڑے گا، ہاں؟" مےٚ کٔر ژھۄپ۔ مطلب آبَس تَل حظ؟ آب گوٚو، مےٚ وُچھ، آب نے اوسُے نہٕ، تَتہِ اوس بدلٕے عالم، بدلٕے یہِ۔ اَہَن حظ، مطلب ظٲہرَس منٛز گٔے تُہۍ آبَس تہٕ اَتہِ ٲسِو تُہۍ پَتہٕ۔ پَتہٕ گٔے دٔلیٖل، پردٕ اَپارِ کوٚر اَسہِ بیٛاکھ کَمرٕ گٔنٛڈِتھ، اَتہِ آسہٕ نوٗرِ ژَٹھ وۄتھان۔ اَتہِ اوس، مےٚ توٚر فِکرِ، سۄ چھِ موج کھیٖر بھوانی۔ سۄ ٲس۔ تٔمۍ ووٚنُم، دوٚپنَس، "مہراج، یہِ کیٛاہ رَٹُن ژٕ ییٚتہِ؟ یہِ کَرُن روانہٕ، تیٚلہِ کیٛاہ پھَلہِ؟" بس، أمۍ دوٚپ، "اچھا، اچھا بیٹا، اُٹھو، اَکہِ وَننہٕ۔" نیوٗنَس أکِس آبہٕ تَلاوَس منٛز، دیُتنَس، کوٚڑ مےٚ کُنُے کَتھ، دیُتنَس دٲرِتھ، بیٚیہِ بوٗز مےٚ ترٛپھ باسٕے یوت، بہٕ ووتُس أتھۍ ہیٚرِ پٮ۪ٹھ بیٚیہِ، ییٚلہِ گۄسانہِ بَواے اوس۔ نہ پَلو أدٕرۍ، نہ کھۄر أدٕرۍ، نہ کانٛہہ چیٖز، نہ کینٛہہ۔ بہٕ چھُس گژھان یی دِلَس، بہٕ چھُس وَنان، "پروردگارا، وۄنۍ گژھِ کُنہِ مٔشیٖدِ بانٛگ پَرٕنۍ یا گژھِ مَنٛدرَس گٲنٛٹی وایِنۍ تہٕ بہٕ ژَلہٕ ہا۔" چھُس بہٕ گٲنٛٹہٕ کھنٛڈ ییٚتہِ کران، گٔے مَنٛدرَس تہِ گٲنٛٹی شروٗع، بانٛگ تہِ پَرٮ۪کھ تہٕ بَس درٛاس بہٕ۔ آس اورٕ واپَس۔ پَتہٕ ووٚن مےٚ بَبَن، دوٚپُن، "بَس، یہِ اوس ٲخری۔ وۄنۍ اگر ژےٚ نِش یی کانٛہہ، مےٚ پَتہٕ ژےٚ نِش یی کانٛہہ، ژٕ کیٛاہ وَنہَس؟" مےٚ دوٚپُس، "بَبا، یہِ ژےٚ ووٚن۔" دوٚپُن، "نہ، وۄنۍ چھُے زمانہٕ موٚکُر، وۄنۍ کَڑی نہٕ چِلہٕ کانٛہہ۔ اگر ژےٚ نِش یی کانٛہہ، مےٚ وَن تہٕ راہِ نبیِچ کَتھ۔ تِم گژھِ بہٕ وَنَے، گژھ کر بنٛڈار تہٕ بہٕ وَنَے۔" تَتہِ پٮ۪ٹھ روٗد یہِ بنٛڈارٕ سِلسِلہٕ پَتہٕ اَسہِ۔ چِلہٕ وِلہٕ نہٕ کِہیٖنۍ، نہ۔ دوٚپُن، یَتھ منٛز کَڑی نہٕ چِلہٕ کانٛہہ۔ بَب، ییٚلہِ تُہۍ شٲعری گٔیِو نہ حظ، تُہۍ چھِو نہ حظ وَنان شٲعری گٔے أسۍ کھڑا حظ۔ تۄہہِ چھُو یاد کینٛہہ تَمہِ ساتہٕ کیٛاہ شٲعری گٔے گۄڈٕنٮ۪تھ حظ؟ کینٛہہ ؤنِو حظ۔ سُہ اوس مےٚ، سُہ لیکھنو نہٕ مےٚ پَتہٕ۔ سُہ، تِم ٲسۍ بٲتھ 60-70 تِم ژٔٹی مےٚ بَبنٕے۔ تَمہِ پَتہٕ ؤنِو حظ۔ دوٚپُن، "اَتھ گوٚو 12 ؤری پیٛارُن۔" سُہ لیوٚکھ، تَمہِ ساتہٕ لیٚکھیو مےٚ سُہ، "دیٖنہٕ دِل نیوٗتھم گوس دیوانَے، یارِ جانانَے سالہٕ وَلہٕ سون۔" تہٕ اَتھ کیٛاہ وَنان، یُتھ ہیوٗ بیٛاکھ اوس، "بٔسِتھ سُلطان درمن، تَمی زان چھے خاصن، دیٖدار منٛز چشمن۔" یِتھی 60-65 بٲتھ، تِم ژٔٹی پَتہٕ بَبَن۔ پَتہٕ ییٚلہِ بہٕ اوسُس یہِ نواب بازرٕ أکِس جایہِ بِہِتھ، پنٛنہِ کٲم کَران، پَتہٕ آو بٕڈٕ اَکھ۔ مےٚ اوس بنٛڈ ترٛوومُت یَلہٕ، مےٚ دوٚپ، کانٛہہ پَکہِ، ہوٗن پَکہِ، اِنسان پَکہِ، شرٲبۍ پَکہِ یا یَچھ پَکہِ، بنٛڈ چھُ یَلہٕ۔ بہٕ اوسُس دٔنٛدرِ پٮ۪ٹھ بِہِتھ۔ سُہ کار چھُ آسان زوٗنہِ سۭتۍ۔ بہٕ چھُس أتھۍ سۭتۍ بِہِتھ۔ بٕڈٕ اکھ آو، یہِ آو بنٛڈٕ بٔنۍ مےٚ نِش، ووت مےٚ نِش۔ کوٚرُن آسہٕ ہن اَتھَس کٮ۪تھ، کرٛہُن پھٮ۪رن لٲگِتھ، ٹوپہِ ہن دِتھ یَزار۔ دوٚپُن، "السلام علیکم۔" مےٚ، "وعلیکم السلام۔" دوٚپُن، "گوٚبریا، شمس فقیٖرن لیوٚکھمُت چھُ واریاہ۔" مےٚ، "اَہن حظ۔" دوٚپُن، "نا، واریاہ چھُس نا پیومُت۔ لیکھن وٲلۍ ما ٲسۍ؟" مےٚ، "نہ حظ، کِہیٖنۍ نہٕ۔" دوٚپُن، "وۄنۍ چھُ سوال وۄتھان، یہِ چھُے وۄنۍ تُلُن ژےٚ۔" مےٚ، نہ حظ، بہٕ حظ لَگَے بَلاے، اگر حظ کانٛہہ بوزِ مےٚ پَلوَن تٲویٖز کَران، بہٕ حظ کَرٕ یَتھ ریڈ مٔزوٗرۍ۔ دوٚپُن، "ژٕ چھُکھ چیٚچی، ژےٚ ووٚنُے یہِ چھُے لیکھُن۔" بَس یُتُے یوت ووٚنُے، بٕڈَے گوٚو غٲب۔ پَتہٕ ییٚلہِ پَنٕنۍ کٲم کٔرِتھ مۄکلوس، اَمے حسابہٕ ژاس بہٕ وۄنۍ گَرٕ۔ تہٕ ترٛوو مےٚ لَر، پٮ۪ٹھٕ ہیوٚژُم کَمَل۔ اَمہِ ساتہٕ اوس رٮ۪تہٕ کول، پٮ۪ٹھٕ ہیوٚژُم کَمَل۔ ژادر ٲس، ژادر آسان تیٚلہِ۔ ژادر رٔٹ مےٚ پٮ۪ٹھٕ دوٚگُن۔ مےٚ وَچہِ أچھی یوت، یہِ بٕڈٕ آو مےٚ بیٚیہِ۔ دوٚپُن، "گوٚبریا، أسۍ ٲسۍ نا ژٕ تہٕ بہٕ یَکجاہ ٲدۍ؟" مےٚ، "اۭں۔" دوٚپُن، "بٕے چھُس شمس فقیٖر۔ وۄنۍ کٔرۍ زِ کٲمہ، وۄنۍ گوٚو یہِ تُلُن۔" بَس تَتہِ پٮ۪ٹھ گوٚو مےٚ یہِ پَتہٕ شٲعری۔ تقریٖباً آسن 9000 گٔمٕتۍ باب کَمپٕلیٖٹ۔ نہ، 8000 ہیٚتِن گژھٕنۍ۔ 8000 غزلہٕ حظ۔ اۭں، 8000 ہیٚتِن گژھٕنۍ۔ چلو باب، یِمن تام یہِ سٲنۍ، مطلب، تُہٕنٛز یہِ کَتھ واتہِ، تُہُنٛد کلام واتہِ، تِمن کیٛاہ چھُو تُہۍ باب یَژھان وَنُن؟ تِمن چھُس بہٕ یَژھان وَنُن، ہتو جوانو، تَتھ ہا چھُم گواہ رب الکریٖم۔ مہ گٔژھِو اَتھ اللہ ولی قٕصَس کُن، کیٛاہ تام فِرقہٕ بٲزی کُن۔ گژھ، سُہ ہا چھُ بادشاہ، سُہ ہا چھُ بوٚڑ بختوار، ییٚمۍ پیٖر کوٚر، پَتہٕ لوٚمُن تَتھ رَزِ۔ اللہ تعالیٰ یژھنو دُنیا تہِ پَکناوُن تہٕ عقبیٰ تہِ۔ ییٚمۍ پیٖر کوٚر، بَس پَتہٕ روٚن تَتھ رَزِ۔ اَتھ برابر چھُنہٕ کانٛہہ بٔڑ، اَصٕل یُس نبی صلی اللہ علیہ وسلم نبیَس نزدیٖک فِرقہٕ، سُہ چھُ صوٗفیت۔ بَس، اَتھ صوٗفیتَس لٔمِو، یہِ ژھٲنٛڈِو۔ بَس، یُتھ عنایت چھُم نہٕ کانٛہہ۔ اللہ تعالیٰ سوٗزیو دُنہِچ یٲری کَریو تہٕ عقبٕچ تہِ یٲری کَریو رب العالمین۔ اَتھ صوٗفیتَس بٔرِو لول۔ بیٚیہِ کٔرِن پروردگار ما سارنٕے دستگیٖری، یِمن مُشکِلو منٛز حلِ مُشکِل کٔرِن، ہِنٛدِس تہٕ مُسلمانَس۔ یِم بَلایو رٔٹۍ أسۍ پروردگارا، ژٕ چھُکھ غفار، یِمو بَلایو نِش دِ نجات۔ اَسہِ تھاو دَر اَمن امان، پَنٕنۍ یٲرۍ تہٕ دستگیٖری کر، پَنٕنۍ ہٮ۪س تہٕ ہوش کر عطا، ہمو تہٕ غمو نِش دِ نجات، دادیو تہٕ دکھو نِش دِ نجات۔ اَدٕ کیٛاہ، اللہ تعالیٰ کٔرِنو دستگیٖری۔